یا اللہ، وٕچھنس چانہِ ایجادُک بہرا۔ رس رس سٕنٛزِ بہارا۔ عقلن وٕچھنس چانہِ ایجادُک بہرا۔ بہارا۔ عقلن گِردٲبی گژھان۔ اتہِ فِکرِ ہُنٛد فلک ما وسُن، زان فلک مشہور گِردٲبی گژھان۔ ہمیشہ رَس رَس ؤنۍ زِ اِنسان۔ فرق فہمی۔ نارسے گرد۔ ہمیشہ انسان فرق فہمی۔ نارسے گرد۔ واتیا محیط آن دے۔ کنارسے واتیا محیط آن دے۔ بہرحال، پروردگار کٔرِنو دین و دنیا آباد۔ پروردگار کٔرِن تُہنٛدۍ دینی و دنیاوی مشکلات آسان۔ خدا کٔرِن تُہنٛدۍ نیک حاجات روا۔ خدایا، نۄم جوان رٔچھُکھ از ہر بلا۔ یِمن بزرگن ہُنٛد سایہِ تھاو اَسہِ موجود۔ یِمو یہِ نذر کوٚر، شفیع چھی ابوالفضل عباس علیہ السلام، یِہُنٛد یہِ سایہِ کرم کر قبول۔ امہِ کہِ برکت یِہنٛدۍ خانہٕ کر بجا تہٕ آباد۔ یِہنٛدۍ مشکلات کر آسان۔ برکت پرو سٲری بآواز بلند اکھ صلوات۔ وۄنۍ موضوع بالکل اختصاراً۔ تۄہہِ وٲتۍ یِم 40 دۄہ مسلسل مجلس کران حضرت سید شہداء۔ اتھ دی تۄہہِ پانے اجر حضرت فاطمہ زہرا سلام اللہ علیہا۔ بالکل، بالکل دی تۄہہِ اجر، یُس ییٚتٮ۪ن بِہِتھ سُہ بیٚہہِ تٔتھی بس۔ تۄہہِ ووٚدوٕ تہِ واریاہ، تۄہہِ کوٚروٕ ماتم تہِ واریاہ، گِریہ تہِ واریاہ، دِتوٕ تہِ خۄداے سٕنٛزِ وَتہِ منٛز واریاہ، واریاہ۔ ساروی کھۄتہٕ ژوٚر دِتوٕ۔ مگر اوتامَتھ یَلَے ووٚن مےٚ، توٚتام کٔرِو تُہۍ بآواز بلند اکھ صلوات۔ اس لیے تُجِم سہل پہم ما چھِ۔ یہِ چھَنہٕ سہل، سخ چھےٚ، مگر یہِ چھِ أسۍ زیادٕ ژٔر پران۔ وۄنۍ ووتوٕ تۄہہِ کنٹِنیوٗ کنٹِنیوٗ، تھکاوٹ تہِ چھےٚ واریاہ۔ مےٚ توٚر فِکرِ، ییٚتہِ چھِ یِم لۄکٕٹۍ لۄکٕٹۍ، یِم تہِ وَنہٕ ہن حظ ٲسہٕ سۭتۍ۔ یَتھ منٛز تہِ چھُنہٕ گۄبان وَنُن، اَتھ چھُ پانَے ژَلان مِصرٕ نیٖرِتھ۔ آ، مےٚ دوٚپ، یِم تہِ وَنَن، یِم تہِ روزَن آوُر، نَتہٕ چھِ یِمَن کھَسان۔ ییٚتہِ چھُوا وۄنۍ موضوٗع؟ صلوات اَکھ پٔرِو۔ اللهم صل على محمد وآل محمد۔ اَتھ کَرے پَس خانو واریاہ آفر، ہاں؟ مےٚ دوٚپ، نہ، بہتر پرناوکھ بہٕ یِم آز، یِمن نہٕ تگان چھُ، تِمے پرن۔ یادداشت وٲلۍ چھِ پرٛٮ۪تھ دۄہ مرثین آسٲنی، چھُنہ؟ یِم چھِ آسان بِچٲرۍ ڈیوٹی تہِ، یِمن چھِ کٲم تہِ آسان، یِمن چھُ کُنہِ ساتہٕ فرصت، یِم چھِ پتہٕ مجلس کران اٹینڈ حضرت سیدِ شہداء۔ تہٕ وۄنۍ خدایَن کوٚر، یہِ اوس کرمٕے فضلٕے، اَسہِ دِژٕن برونٛٹھٕے۔ یہِ چھُ اکھ فضل آسان، یہِ چھُ سُہ کرم، تُہۍ چھِو وٕنکیٚس دُنیاہَس برونٛہہ کنہِ کلہٕ تھوٚد تُلِتھ کتھ، امہِ پتہٕ چھُنہٕ ضوٚرتھ اَسہِ، امہِ پتہٕ چھُنہٕ ضوٚرتھ کِہیٖنۍ۔ گوٚو ییٚمہِ ودنن دِژ موٚزوٗرۍ۔ یِمو محفلو، یِمو مجلسو، أسۍ ٲسۍ وَنان، "ہے، ژےٚ ہسا دِیی پانے موٚزوٗرۍ، ژےٚ ہسا دِیی پانے۔" أسۍ ٲسۍ پیاران ٲخرتس منٛز دِیی موٚزوٗرۍ، مگر جناب زہران دِژ نَنے نبَتہِ موٚزوٗرۍ۔ اَمہِ کھۄتہٕ کیٛاہ موٚزوٗرۍ آسہِ؟ دُنیاہَس برونٛہہ کنہِ چھُکھ ژٕ وٕنکیٚس سر تھوٚد تُلِتھ کتھ، بہٕ چھُس حُسینی، بہٕ چھُس غلامِ امیٖرن۔ اوٚتام ٲسی دَپان، کیٛازِ؟ تۄہہِ کیٛاہ چھُو کوٚرمُت؟ ژےٚ کیٛاہ چھُتھ کوٚرمُت؟ آز چھُے نہٕ ژےٚ تِمن وَننُے، آز چھِ تِم اورَے دَپان، تۄہہِ کیٛاہ چھُ کوٚرمُت؟ أسۍ وٲتۍ نہٕ تَتھ اشارَس، وٲتۍ نا؟ ییٚتہِ چھُوا؟ انسان کو تو بیدار ہو لینے دو۔ آز چھِ سٲری وَنان، ہا؟ آز چھِ سٲری، آز چھِ بَچہٕ بَچہٕ وَنان۔ پرٛٮ۪تھ بٔچی، پرٛٮ۪تھ کوٗر۔ آز چھُنہ ایجوکیشن ہر کُنہِ جایہِ۔ آز چھُنہ سوشل میڈیا۔ آز ہیٚکِوکھ نہٕ تُہۍ یِم ورگلٲیِتھ۔ آز ہیٚکِوکھ نہٕ تُہۍ یِم ڈٲلِتھ۔ یِمن چھُ پَے، یۄس وَتھ اہلِ بیتن ہٕنٛز وَتھ چھےٚ، یِہوٚے چھےٚ خۄداے سٕنٛز وَتھ۔ تُہۍ سوٗنٛچِو یِمن صلواتن کۭژاہ موٚزوٗرۍ چھِ۔ أسۍ چھِ دَپان، أسۍ روزو اَتھ جنگس منٛز شٲمِل۔ تۄہہِ چھو پَیی کوتاہ عظیٖم جنگ چھِ، یہِ تَرِ نہٕ تۄہہِ آز فِکرِ۔ سانہِ زندگی منٛز ما گوٚوُے زانٛہہ یہِ؟ أسۍ ٲسۍ پرٛٲنۍ